اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم تقبل صيامنا، اللهم تقبل قيامنا وركوعنا وسجودنا وتلاوة القرآن، وتلاوة القرآن. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کر مےٚ حٲصِل روسیاہی، یا الٰہی، عفو کرا۔ عمر راوان در تباہی، یا الٰہی، عفو کرا۔ لور روٗدُس کارِ بدنَے، زورور شیطان مےٚ گوٚو، در گۄناہ گٔیم سال ماہی، یا الٰہی، عفو کرا۔ در گۄناہ گٔیم سال ماہی، یا الٰہی، عفو کرا۔ نَے پشیمان زانٛہہ بہٕ سپدُس، نَے مےٚ زانٛہہ توبہٕ کوٚرُم، نَے منٛگوم زانٛہہ، یا الٰہی، یا الٰہی، عفو کرا۔ عمر سورُے یِم گۄناہ کٔری، کٔرۍ سیاہ موے وۄنۍ چھتیوم۔ کتھ جوانی گٔے تباہی، یا الٰہی، عفو کرا۔ کتھ جوانی گٔے تباہی، یا الٰہی، عفو کرا۔ کیٛاہ گژھِ کم تُل قلم لیکھ تم شقیق سعید۔ کیٛاہ گژھِ کم تُل قلم لیکھ تم شقیق سعید۔ بوز تم یِم آہ و زٲری، یا الٰہی، عفو کرا۔ بوز تم یِم آہ و زٲری، یا الٰہی، عفو کرا۔ عمر راوم در تباہی، یا الٰہی، عفو کرا۔ کتھ جوانی گٔے تباہی، یا الٰہی، عفو کرا۔ بے شمار حمد، بے شمار تعریف، تمہید، شکر و سپاس اللہ بزرگ و برتر سٕنٛدِ ذاتِ اقدسس حق، یُس سون خالق چھُ، یُس سون مالک چھُ، یُس سون رزق رساں چھُ، یُس سون مشکل کشا چھُ۔ اور حمد و ثنا پتہٕ درود و سلام بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدِس ذاتِ اقدسس حق۔ اللہ تعالیٰ سُنٛد چھُ احسان، مُسلمان چھِ پُرخلوص جمع، مُسلمان چھِ پُرامید جمع رۄب سٕنٛدِس دربارس اندر جمعۃ الوداع کِس موقعس پٮ۪ٹھ مُختٔلِف جگہن پٮ۪ٹھ۔ اور مُمکِن چھُ یہِ جمعہ ہیٚکہِ ٲخری جمعہ تہِ ٲسِتھ، مُمکِن چھُ ییٚمہِ پتہٕ یُس جمعہ آسہِ سُے ہیٚکہِ ٲخری جمعہ تہِ ٲسِتھ۔ رۄبس کرو زارٕ پار، رۄبا سٲنۍ ہم تہٕ غم کر دوٗر، رۄبا سانہِ پریشٲنی کر دوٗر، سٲنۍ سہو خطا کر معاف، سٲنۍ لۄکٕٹۍ گۄناہ کر معاف، سٲنۍ بٔڑۍ گۄناہ کر معاف، رۄبا سٲنۍ صغیٖر گۄناہ کر معاف، رۄبا سٲنۍ کبیٖر گۄناہ کر معاف۔ آمین یا رب العالمین۔ یہِ چھُ عشرٕ، ٲخری عشرٕ چلان، اور یتھ عشرس متعلق کینٛہہ اہم گزارشات چھِ، یتھ اندر أسۍ وٕنکٮ۪ن چھِ اللہ تعالیٰ سٕنٛدِس رضاہس اندر، اللہ تعالیٰ سٕنٛدٮ۪ن دُعاہن اندر طٲلب بنیمٕتۍ اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ کیازِ اما عائشہ کرن بیان رضی اللہ تعالیٰ عنہا، دپان ییٚلہِ ٲخری عشرٕ اوس یِوان، تُہنٛدِس تہٕ میٲنِس دِل کِس قرار، چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، دپان امہِ پتن اوس کمر بند گژھان کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور پتہٕ ٲسۍ وأحیا له، امہِ پتن ٲسۍ پانہٕ روزان ہُشار، وأحیاه، اور بیٚیہِ اکھ ٲسۍ پانہٕ روزان ہُشار، بیٚیہِ ٲسۍ پننِس اہل و عیالس تھاوان ہُشار۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ہُشار کیازِ ٲسۍ روزان؟ بہٕ کرٕ تُہنٛدِس خدمتس اندر عرض کہ حدیث مبارک کوٚر بیان نبی رحمتو صلی اللہ علیہ وآلہ وسلم، فرمووُکھ، ییٚلہِ ترٛیٚیِم عشرٕ آسہِ یِوان، مےٚ آیہِ شبِ قدر ہاونہٕ اور پانہٕ وٲنۍ ٲسۍ زٕ نفر لڑان، صحیح حدیث مبارک، صحیح روایت۔ اور یِہنٛدِ لڑنہٕ کہِ ذٔریعہٕ آو یہِ علم تھوٚد تُلنہٕ کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور وۄنۍ روٗزیو تُہۍ ٲخری عشرٕ چٮ۪ن طاق رٲژن اندر کیٛاہ کران؟ یِم تلاش کران۔ اور یُتُے یوت نہٕ کینٛہہ، بلکہِ اگر مُسلمان اصلس نظر ترٛایہِ، تیٚلہِ چھَنہٕ یِم پانٛژے رٲژ یِوان کینٛہہ، تیٚلہِ اوس دۄہوٕنی رٲژن روزان کمر بند محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ چھُ سُہ عشرٕ، یُس عشرٕ نیران چھُ، اور یتھ اندر چھِ اکھ راتھ، یتھ رٲژ تۄہہِ متعلق تۄہہِ دۄن شبن اندر آسہِ بوٗزمُت، برونٛہہ کُن تہِ بوٗزِو فضیلت، افٲدیت انشاءاللہ۔ اور میانہِ عرض کرنُک مقصد، یتھ کیٛاہ خصوٗصیت؟ یتھ چھِ اکھ خصوٗصیت یہِ زِ اکھ انسان چھُ علیحدگی اختیار کران، مسجد کُن رۄخ کران، اعتکاف چھُ کران۔ کیازِ اعتکاف اوس کران محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ تِم ٲسۍ دہن دۄہن ہُنٛد اعتکاف کران، مگر ییٚمہِ ساتہٕ ٲخری ؤری ووت، تُہنٛدِس تہٕ میٲنِس دِل کِس قرار، چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم کٔژن دۄہن ہُنٛد اعتکاف کوٚرُکھ؟ 20 دۄہن لگاتار کوٚر اعتکاف رسول اللہ صلی اللہ علیہ وسلم۔ اور مےٚ کوٚر پٔتمِس جمعس اندر تہِ عرض، گوٚو یتھ چھِ وۄنۍ مختلف خصوٗصیات آسان۔ ییٚتھۍ عشرس اندر چھِ اکھ راتھ، یتھ ناو چھُ وما ادراک ما لیلۃ القدر، یتھ ناو چھُ لیلۃ القدر خیر من الف شہر۔ یہِ ساسہٕ بٔدیو رٮ۪تو کھۄتہٕ چھِ بہتر راتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ اور دوٚیِم، یہِ اعتکاف کرن وول، یہِ چھِ اللہ تعالیٰ ہس نِش پنُن پان اللہ تعالیٰ ہس نزدیٖک کران، قرب کران حٲصِل رۄبِ کائناتس۔ اور ترٛیٚیِم چیٖز تھٲیزیو یاد، سُہ گوٚو یتھ اندر گژھو أسۍ بنٕنۍ خرچاون وٲلۍ در دربارِ حضرتِ۔ خرچاونس چھِ زٕ قٕسم۔ کٔژ قٕسم؟ کٔژ قٕسم؟ زٕ قٕسم۔ اکھ قٕسم گوٚو پانہٕ خرچاوُن۔ وۄنۍ آو مُسافِر، اسہِ ونہِ دِل أمِس دِمو کینٛژھا راہِ خۄدا فی سبیل اللہ۔ اور بیٛاکھ گوٚو أسۍ بنو خرچاون وٲلۍ، امِچ آسہِ ذمہٕ دٲری تہٕ ڈیوٹی تھٲومٕژ حضرت رب۔ اکھ گوٚو زکوٰۃ، بیٛاکھ گوٚو صدقات۔ اکھ گوٚو عام صدقہٕ، صدقے فطرس تہٕ عام صدقس تہِ چھِ فرق۔ اگر عام انسان پننہِ مالہٕ اندر پیٹہِ 10 تُلہِ، تِم دِیہِ برضایہِ حضرت اللہ، اتھ تہٕ وٲجِب زکاتس چھِ فرق آسان۔ یہِ گژھِ یاد تھاوُن۔ یُس یہِ فرض آسہِ، یہِ چلہِ نہٕ ادا کرنہٕ ورٲے، اور یہِ چلہِ نہٕ گڑبڑ کرنہٕ سۭتۍ۔ اگر اتھ اندر گڑبڑ گوٚو، اگر اتھ اندر یہِ پنٕنۍ راے چلایہِ، یہِ اسلامن آسہِ أمِس امہِ خٲطرٕ یہِ حظ یہِ ضبط دیُتمُت، یہِ أمِس امہِ خٲطرٕ آسہِ طُرِ امتیاز دِنہٕ آمُت، أمِس چھُ تٔتھۍ پنُن پان حوالہٕ۔ اور اوے چھُ یتھ اندر اکھ اہم مسئلہٕ، سُہ گوٚو صدقہ، صدقہ فطر۔ صدقہ فطر خرچاون وٲلۍ گٔژھۍ تُہۍ تہٕ بہٕ بنٕنۍ، امہِ ورٲے تہِ واللہ۔ کیازِ ییٚلہِ از تہِ مُسلمانن ہٕنٛز حالات چھِنہ وٕچھان، رۄب چھُ گواہ، تتہِ چھِ تِہنٛز حالات دِگرگوٗن نظرِ گژھان۔ اور یہِ کیازِ چھِ کران أسۍ؟ امہِ خٲطرٕ ییٚلہِ أسۍ پرن وٲلۍ چھِ بنان، وٕچھن وٲلۍ چھِ بنان، یہِ ترٲو تۄہہِ تہٕ مےٚ ڈیوٹی تہٕ ذمہ دٲری ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اکھ گوٚو ماہِ رمضانس اندر بنان مُسلمان خرچاون وول، دپان بہٕ حظ چھُس خرچاوان، پننہِ مرضی پٮ۪ٹھ چھُس بہٕ فلٲنِس دِوان، فستٲنِس دِوان، سُہ گوٚو الگ۔ مگر یُس ژےٚ زکوٰۃ، یُس ژےٚ یہِ صدقُک ژےٚ پٮ۪ٹھ چھُ آمُت عائد کرنہٕ، یہِ چھُ تِتھَے کٲٹھۍ دیُن۔ اَتھ چھُ سُے مقصد تھاوُن، اَتھ چھُ سُے طریٖقہٕ تھاوُن، یُس طریٖقہٕ ہوو ژےٚ تہٕ مےٚ کائناتٕکۍ علم بردار جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اور یُس یہِ صدقہٕ چھُ، یہِ کَمہِ خٲطرٕ چھُ تُہۍ تہٕ بہٕ دِوان؟ اَمہِ خٲطرٕ چھِ اَسہِ سُننِ ابو داوٗد کھولنٕچ ضروٗرت، سُننِ ابی داوٗد کھولنٕچ ضروٗرت۔ و صحیح الالبانی چھِ اَتھ حدیث مبارکس بیان کران، راوی چھِ حضرت ابن عباس رضی اللہ تعالی عنہما، یِمے کرن بیان، دپان، فرض رسول اللہ صلی اللہ علیہ وسلم زکاة الفطر طہرة للصائم من اللغو والرفث وطعمة للمساکین۔ سنن ابو داؤد، راوی چھُ ابن عباس رضی اللہ تعالیٰ عنہ۔ دپان بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یُس یہِ صدقہ فطر چھُ، کیٛاہ چھُ؟ صدقہ فطر یُس چھُ، یہِ ہسا چھُ زکوٰۃ، یہِ چھُ اَسہِ آمُت فرض کرنہٕ۔ کیٛاہ چھُ آمُت؟ کیٛاہ چھُ آمُت؟ کیٛازِ یِم روزدر آسن، یہِ چلہِ نہٕ روزدر انسانس یوٚتتھ تام نہٕ یہِ نمازِ عید برونٛہہ برونٛہہ پنُن صدقہٕ کرِ برضایہِ حضرت اللہ جل شانہ جل ذکرہ کرِ۔ کیٛازِ؟ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، طہرة للصائم من اللغو والرفث وطعمة للمساکین۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ سۭتۍ یہِ اگر روزدرس آسہِ لغو حرکت گٔمٕژ، کیٛاہ آسہِ گٔمٕژ؟ لغو حرکت۔ اگر پیش گویی ہُنٛد کلام درٛاو، کُنہِ ساتہٕ روٗد نہٕ کنٹرول اِنسانَس، چھُنہ گژھان، کُنہِ ساتہٕ چھُنہٕ کنٹرول روزان، کُنہِ ساتہٕ چھُ اِنسانَس کانٛہہ الفاظ تیُتھ نیٖرِتھ ژَلان، ییٚمہِ سۭتۍ نہٕ اِنسان قابوٗوَس اندر چھُ روزان کینٛہہ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، دَپان چاہے یہِ پننیو کلامو ذریعہ یا اتھو ذریعہ أمِس غلط آسہِ گوٚمُت، زیادتی آسہِ گٔمٕژ، اور یہِ چھُ اَمے سۭتۍ اَتھٕ پاک، أمِس چھِ اَمے سۭتۍ یِم لغزش دوٗر گژھان۔ کَمہِ سۭتۍ؟ یُس أمِس پٮ۪ٹھ یہِ فرض کوٚر ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ، اور یُس یہِ اتھ تہِ ہٲو وتھ، تُہنٛد تہِ میٲنۍ دِلٕکۍ قرار، چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ وَتھ چھِ۔ مُسلمان گژھِ نہٕ عقلہِ ہُنٛد گُر زٲنِتھ تہِ میدانس اندر چلاوُن۔ پتہٕ چھِ معموٗلی سوال کرن وٲلۍ تہِ کھڑا گژھان۔ پتہٕ چھِ تِم انسان تہِ برونٛہہ کُن یِوان، یِمن انسانن نہٕ حقیٖقی خٲر چھُ آسان یہِ حظ یہِ طالب کینٛہہ، بلکہِ تِم چھِ فتنہٕ کہِ رٔنٛگۍ تہِ کُنہِ ساتہٕ کانٛہہ چیٖز اِشوٗ کھڑا کران۔ یِتھ کٔنۍ از تہِ چھُ کانٛہہ معموٗلی معاملہٕ گژھان، بلکہِ أسۍ گژھو رجوع کرن وٲلۍ آسٕنۍ، أسۍ گژھو پکن وٲلۍ آسٕنۍ پتہٕ پتہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ گژھِ آسُن ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ فرمو؟ فرموکھ، یُس یہِ صدقہ فطر چھُ، یُس یہِ صدقہ، مےٚ ووٚن گۄڈَے، اکھ گوٚو صدقہ فطر، بیٛاکھ گوٚو عام صدقہٕ۔ اتھ چھِ فرق، اتھ چھِ فرق۔ یُس یہِ صدقہ فطر چھُ، اگر عیٖذ دۄہ تہِ کُنہِ گرس اندر نمازِ برونٛہہ کانٛہہ لبہِ ولادت، کیٛاہ لبہِ؟ ولادت، کانٛہہ زاو، عیٖذ نمازِ برونٛہہ، تٔمِس تہِ چھُ صدقہٕ کرُن، تٔمِس سُنٛد صدقہٕ تہِ چھُ کرُن در دربارِ حضرت اللہ۔ بیٛاکھ گوٚو عام صدقہٕ۔ اور اوے کوٚر اتھ لِمِٹ بیان، وقت بیان حضرت رسول اکرمن صلی اللہ علیہ وسلم۔ کیٛاہ فرمووُکھ؟ بیان کوٚر ابن عباس رضی اللہ تعالیٰ عنہ۔ دپان، "من أداها قبل الصلاة فهي زكاة مقبولة۔" دپان، بیان فرمو محمد رسول اللہ۔ ابن عباس فرماوان، دپان، یُس صاحب نمازِ عیٖد برٛونٛہہ برٛونٛہہ پنُن یہِ خرچاوان گوٚو، پنُن یہِ حق گوٚو نکھٕ والان، تٔمۍ سٕے چھُ صدقہ فطر قبوٗل یِوان کرنہٕ، سُے چھُ مقبوٗل۔ یہِ چھُ مقبوٗل زکوٰۃ، یہِ چھُ مقبوٗل۔ ییٚمۍ کیٛاہ نمازِ عیٖد برٛونٛہہ برٛونٛہہ کوٚر، یہِ حظ یہِ برضایہِ حضرت اللہ۔ مگر ومن أداها بعد الصلاة فهي صدقة من الصدقات۔ ییٚمۍ عیٖذ نماز پرنہٕ پتہٕ کوٚر، فرق ما چھِ کینٛہہ؟ فرق چھا؟ فرق چھنہٕ کینٛہہ۔ ییٚمۍ عیٖذ نماز پتہٕ تہِ کوٚر، مگر بیان یِوان کرنہٕ، دپان تٔمۍ کوٚر سُے صدقہٕ یُس یہِ عام حالاتن اندر۔ أمِس چھُنہٕ، أمۍ کوٚر نہٕ یہِ نیک عمل، أمۍ کوٚر نہٕ یہِ زٲنِتھ زِ یہِ چھُ مےٚ مُقرر وقتس پٮ۪ٹھ بیان کوٚرمُت حضرت رسول اکرمن صلی اللہ علیہ وسلم۔ اوے چھِ امہِ خٲطرٕ ضروٗرت، میانیو مُسلمانو، یِمن چیٖزن اندر چھُ ہوشیار روزنٕچ ضروٗرت۔ أسۍ گژھو خرچاون وٲلۍ بنٕنۍ، أسۍ گژھو یہِ حظ یہِ بڑٕ اصل اندازس اندر بنٕنۍ، یہِ حظ یہِ یِتھے کٲٹھۍ عملِ استقبال کرن وٲلۍ، یِتھ کٲٹھۍ بیان آسہِ کٔرمٕژ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، تُہۍ کٔرۍزیو یہِ صدقہٕ، صدقہٕ خیرات کٔرۍزیو در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ کِتھ پٲٹھۍ کٔرِو، تہِ تہِ کوٚر بیان رسول اکرمن صلی اللہ علیہ وسلم۔ زٕ روایتہٕ، دۄنوٕنی روایتن چھُ راوی حضرت ابو سعید الخدری، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ ابو سعید کرن بیان رضی اللہ تعالیٰ عنہ، دپان، كنا نخرج زكاة الفطر صاعا من طعام أو صاعا من شعير أو صاعا من تمر أو صاعا من أقط أو صاعا من زبيب۔ حضرت ابو سعید کرن بیان، دپان بیان کوٚر حضرت ابو سعید الخدری، دپان بیان کران، دپان میانیو مسلمانو، ؤلِو بہٕ ونہو کِتھ پٲٹھۍ ٲسۍ أسۍ صدقہٕ کران در دربارِ حضرت اللہ۔ أسۍ تہِ ٲسۍ کران ادا۔ کیٛاہ ٲسۍ کران؟ أسۍ تہِ ٲسۍ کران ادا۔ اور تمہِ ساتہٕ اوس گٮ۪و۔ یاد تھٲیزیو الفاظ، حدیث مبارک چھُ اَسہِ نِش حجت۔ أسۍ کرو حدیث مبارکہس پٮ۪ٹھ عمل اور اللہ تعالیٰ کرِ اَسہِ خیرِ دارینن اندر جاے انشاءاللہ۔ دپان أسۍ ٲسۍ اکھ ساہ ٲسۍ أسۍ گٮ۪وٕ اندر، اکھ ساہ ٲسۍ أسۍ کھجوٗرو اندر یا ژامنہِ اندر ٲسۍ أسۍ یِہوٚے صدقہٕ و خیرات کران۔ اور از چھُ تمیُک وزن 2.5 کِلوٗ لبنہٕ۔ تمیُک وزن چھُ کوٗتاہ گژھان؟ 2.5 کِلوٗ، کم از کم 2.5 کِلوٗ 50 گرام گژھان از تمیُک وزن۔ اور امہِ پتن ہسا ٲسۍ أسۍ امی اناج اندر، یعنی یہِ أسۍ کھٮ۪وان ٲسۍ، یہِ أسۍ چٮ۪وان ٲسۍ، أسۍ ٲسۍ امی اندر یہِ ادا کران در دربارِ حضرت اللہ جل شانہ جل ذکرہ، أسۍ ٲسۍ اَمے اندر یہِ تُلان۔ اور اتھ کیٛاہ وجہ اوس؟ اتھ اوس اکھ یہِ وجہ زِ یہِ مےٚ گۄڈَے ووٚن، یہِ آسہِ گٔمٕژ لغزش، کمزوری، کوتٲہی، تَمہِ خٲطرٕ چھُ یہِ صدقہٕ خیرات۔ دوٚیِم چیٖز، اَمہِ دۄہ گژھِ نہٕ کٕہٕنۍ تہِ فاقہٕ ہوٚت۔ یہِ گوٚژھ واتُن غریٖبن تام، یہِ گوٚژھ واتُن مسکیٖنن تام، یہِ گوٚژھ واتُن تِمن تام یِم اَمِکۍ حقدار آسن۔ بسا اوقاتن اندر چھُ ییٚتہِ مُسلمان پانس نِشی تھاوان، پتہٕ دپان، "نہ حظ، مےٚ دیُت وۄنۍ یہِ فلٲنۍ جایہِ، مےٚ حظ دیُت فِستٲنۍ جایہِ، مےٚ حظ دیُت یہِ دارالعلومس، مےٚ حظ دیُت یہِ مسجدِ۔" نہ، یہِ چھُنہٕ اصل امیُک حقدار کینٛہہ، بلکہِ یہِ گژھو أسۍ واتناوٕنۍ پننٮ۪ن زِٹھٮ۪ن تام، یِم اَسہِ آسان چھِ، بیت المال چھُ آسان یا کیٛاہ، کیٛازِ وٕنکٮ۪ن چھُنہٕ سُہ علیحدگی کٕہٕنۍ تہِ اختیار کران۔ وٕنکٮ۪ن چھُ اصل اکھ چیٖز یہِ سانہِ وادی اندر، اَسہِ چھُ آسان بیت المال، أسۍ چھِ تتھ حوالہٕ کران اور تِم چھِ اصل پٲٹھۍ یہِ پتہٕ ڈسٹربیوٗٹ کران لُکن اندر زِ کِتھ پٲٹھۍ گژھِ سانہِ خٲطرٕ ٹھیٖک، کٔمِس کوٗتاہ روزِ اصل، کٔمۍ سُنٛد کوٗتاہ روزِ حساب کِتاب ٹھیٖک۔ لیکن اَسہِ چھُ حدیث مبارکٕکہِ حوالہٕ بیان کوٚرمُت حضرت رسول اکرمن صلی اللہ علیہ وسلمن، یہِ حظ یہِ اَسہِ چھُ، تِم چھِ ونان، تَمہِ ساتہٕ ٲسۍ أسۍ کران کھجوٗرو اندر اکھ ساہ، گوٚو أسۍ چھِ وٕنکٮ۪ن 2.5 کِلوٗ کرٕنۍ۔ اور یہِ کَمہِ اندر کرو؟ یہِ کرو تَمی اندر یہِ أسۍ کھٮ۪وان آسو پانس۔ امہِ خٲطرٕ چھُنہٕ خاص کینٛہہ ضروٗری۔ اور یہِ کرو تمہِ اندر یہِ أسۍ پانس آسو کھٮ۪وان، پانس آسو تناول کران، یہِ أسۍ پانس آسو کھٮ۪وان، یہِ أسۍ پانس آسو تناول کران۔ مگر وٕنکٮ۪ن چھُ مُسلمان آسان اکثر تذبذبُک شکار۔ بہٕ کرٕ حظ فلٲنۍ اندرٕ کِنہٕ بہٕ کرٕ فِستٲنۍ چیٖز اندرٕ؟ نہ، ییٚلہِ أسۍ وٕچھن وٲلۍ بنو، دپان 6 رٮ۪تن اگر کھیوٚمُت آسہِ، کٔژن رٮ۪تن؟ 6 رٮ۪تن۔ اگر انسان کھیٚیہِ کینٛہہ، کٔژن رٮ۪تن؟ 6 رٮ۪تن۔ دپان 6 رٮ۪تن اندر تہِ یہِ ژےٚ زیادٕ آسہِ کھیوٚمُت، سُے اندر کٔرۍ زِ ژٕ صدقہٕ خیرات، تمی اندر کٔرۍ زِ یہِ صدقہٕ۔ کیازِ یہِ چھِ ژےٚ تہٕ مےٚ پٮ۪ٹھ ڈیوٹی تہٕ ذمہ دٲری کٔرمٕژ ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ اور یِہوٚے اوس طریٖقہ کار صحابۃ الکبار رضوان اللہ تعالی علیہم اجمعین۔ اور یہِ کٔمِس پٮ۪ٹھ چھُ؟ چاہے مرد چھا، چاہے مستورات چھا، چاہے لۄکُٹ چھا، چاہے بوٚڑ چھا، تِمن سارنٕے پٮ۪ٹھ چھُ یہِ صدقہ فطر وٲجِب، تِمن چھُ یہِ صدقہ فطر کرُن ادا در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ بہتر گوٚو اگر برونٛٹھٕے گژھِ، بہتر گوٚو اگر برونٛٹھٕے گژھِ۔ اگرچہِ عیٖذ نٮ۪مازِ تام ٹایم چھُ، لا بأس فیہ، تتھ اندر چھُنہٕ کانٛہہ حرج، مگر اگر برونٛٹھٕے گژھِ، عرفہٕ دۄہ شامنٕے واتہِ تِمن تام۔ أسۍ چھِ ونان عرفہٕ، حتیٰ کہِ عرفہٕ چھُنہٕ یتھ عیٖذ آسان کینٛہہ، یاد گژھِ تھاوُن۔ یۄس یہِ چھِ عیٖد الفطر، اتھ چھُنہٕ عرفہٕ آسان، عرفہٕ چھُ آسان بجہِ عیٖذ۔ یتھ أسۍ عرفِ عامس اندر چھِ ونان، یہِ گٔے بٔڑ عیٖد، تتھ چھِ ونان عیٖد الاضحیٰ۔ کیازِ چھُ آسان تتھ عرفہٕ؟ تتھ چھُ عرفہٕ ییٚمہِ موٗجوٗب آسان، تمہِ دۄہ چھُ حٲج صٲب گژھان میدانِ عرفاتس اندر جمع۔ حٲج صٲب کتہِ چھِ گژھان جمع؟ میدانِ عرفاتس اندر۔ اور تتھ چھِ توے ونان یوم عرفہ، تتھ چھُ توے ناو، یہِ گوٚو عرفہٕ۔ یتھ عیٖذ چھُنہٕ عرفہٕ آسان، بلکہِ یہِ چھِ مُسلمانن خوشی۔ اور یُس لۄکُٹ آسہِ، بوٚڑ آسہِ، تَمہِ خٲطرٕ تہِ چھُ یہِ صدقہ خیرات کرُن در دربارِ حضرت اللہ جل شانہ جل ذکرہ، تاکہِ، اور امِچ فرضیت کیٛاہ ٲس؟ سۄ ٲس یِہوٚے زِ مسکیٖن محتاج یِم چھِ سانہِ مالہٕ اندر حقدار کٔرمٕتۍ بیان حضرت رسول اکرمن صلی اللہ علیہ وسلم۔ واریاہ ٲسۍ تِم یِم زن مال دِتھ، یِم زن مال عمل، یِم زن یہِ حظ یہِ سوسایٹی آسنہٕ باوجوٗد تہِ ٲسۍ کمزور دوٗرے نظرِ۔ شاید کوٚر مےٚ پٔتمہِ لٹہِ تہِ ذِکِر زِ یہِ کَمہِ خٲطرٕ چھُ یہِ صدقہٕ، اَتھ اندر کیٛاہ حکمت چھِ؟ اَتھ اندر چھِ یِہوٚے حکمت، میٛانیو مُسلمانو۔ نماز پرنہٕ خٲطرٕ درٛاو محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اَتہِ پیٚیہِ بچس أکِس کُن نظر، یِہوٚے وٕچھ غمگیٖن حالتس اندر تُہنٛدۍ تہٕ میٲنۍ دِلٕکۍ قرار۔ چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ نظر ترٲوہس پننیو شفقت چو نگاہو، فرموس، گوٚبُر، گوٚبُر کیازِ چھُ اندس کُن بِہِتھ؟ گوٚبُر کیازِ چھُنہٕ خوشی مناوان؟ کیازِ؟ ییٚمہِ ساتہٕ عیٖد ٲس گژھان، کورِ آسہٕ ڈپھ وایان تمہِ ساتہٕ، اور ابا بکر صدیقن کوٚر منع، دوٚپُن، یوٚت تہِ ژاوا یہِ، یوٚت تہِ ژاوا یہِ اثر؟ فرموس، اے ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ عائشہ فرماوان، دپان، یہِ ژادرِ مبارک تُج پننہِ امہِ نپ نپ کروٕنۍ چہرے مبارک پٮ۪ٹھ تھوٚد محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، ابا بکر، یہِ چھُ مُسلمانن، یہِ چھُ یِمن کورٮ۪ن آسان خوشی ہُنٛد دۄہ۔ پرٛٮ۪تھ کُنہِ قومس چھُ خوشی ہُنٛد دۄہ، اور یتھ قومس تہِ چھُ یہِ خوشی ہُنٛد دۄہ، یِمن مہٕ کر۔ بہرحال، یہِ شُر وٕچھُکھ اندس کُن، فرموس، گوٚبُر، گوٚبُر کیازِ چھُ اندس کُن بِہِتھ؟ دوٚپُن، روزن اندس کُن، بہٕ چھُس یتیٖم یا رسول اللہ صلی اللہ علیہ۔ یتیٖم کُس گوٚو؟ یتیٖم کُس گوٚو؟ یتیٖم گوٚو سُہ یُس نابالغ آسہِ، پتہٕ آسہِ أمِس مول ییٚمہِ دُنیا اندر انتقال آسہِ گوٚمُت مول، کٔژ ؤری؟ یہِ آسہِ انڈر ایج، یہِ آسہِ وُنہِ بالغ گژھنَے۔ دوٚپُس، گوٚبُر کیازِ چھُ مایوس؟ دوٚپُن، روزنا یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھُنہٕ مولٕے یا رسول اللہ۔ کٔشیٖرِ اندر تہِ آسن واریاہ تِم وٕنکٮ۪ن گرن اندر یِمن نہٕ مولٕے آسہِ، یِمن مول آسہِ أزکہِ پٮ۪ٹھ پٮ۪وان یاد، یِمن أزکہِ پٮ۪ٹھے آسہِ فِکر واے۔ مول اوس انان عیٖذ دۄہ آسہِ پلو، عیٖدیان اوس دِوان، مگر یتھ عیٖذ اندر چھُنہٕ مولٕے موجوٗد، وۄنۍ کُس دِ عیٖدیان؟ دوٚپُن، کیٛاہ گِنٛدِ گوٚبُر یا رسول اللہ صلی اللہ علیہ وسلم؟ مےٚ چھُنہٕ مولٕے یا رسول اللہ، وۄنۍ چھُس پریشان۔ فرموس، وَلہٕ، وَلہٕ سا میٛانہِ گوٚبرا، أزکہِ پٮ۪ٹھ چھُ چون روحانی مول محمد رسول اللہ۔ وَلہٕ ژےٚ چھُے مول محمد رسول اللہ، وَلہٕ پرورش کری محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانہِ عرض کرنُک مقصد، واریاہ آسن تِم، یِم اَمہِ صدقات و خیراتٕکۍ آسن طالب، یِم اَمِکۍ آسن طلبگار۔ اکثر بیشتر چھُ آسان از گاڑٮ۪ن اندر، یِمن ایامن اندر، نژان گاڑٮ۪ن اندر، تِم فاؤنڈیشن وٲلۍ، تِم یتیٖم ٹرسٹ وٲلۍ، أسۍ کرو نہٕ منع کینٛہہ کٲنٛسہِ مدد کرنس، مگر یِمن مواقعن پٮ۪ٹھ چھُنہٕ یہِ پونٛسہٕ تِمن دیُن، یہِ چھُنہٕ خرچاوُن تِمن اندر کینٛہہ، بلکہِ امہِ خٲطرٕ یۄس کمیٹی چھِ آسان، نفر ژور چھِ گامس اندر آسان، یہِ گژھِ تِمنٕے نِش جمع۔ خبر کۭتۍ یتیٖم آسن، خبر کٔژ مۄنڈٕ آسن، یِنہٕ پگاہ نالس ترٛایہِ تھپھ، یِنہٕ پگاہ نالس ترٛایہِ تھپھ، دَپہِ، مولوی صٲب، تُہۍ ٲسوٕ واز پران، ژٕ اوسُکھ واز بوزان، مگر میٲنِس عیالس اوس نہٕ امہِ خوشی ہٕنٛدِ دۄہ تہِ کھٮ۪ن چٮ۪نُک سامان۔ پٔتِم جمعہ بوٗزوٕ تۄہہِ، اتھ چھنہٕ زیادٕ وضاحت کرنٕچ ضروٗرت کینٛہہ، مگر میانیو مُسلمانو، میانیو شفیقو، میانیو رفیقو، میانیو یارو، یہِ گوٚو صدقے فطر۔ اور یِم چھِ نیروٕنۍ ایام، کیٛاہ پتہ کٔمِس لگن أتھۍ، کٔمِس لگن نہٕ۔ یہِ چھا کٲنٛسہِ پتہ؟ پتہ چھا کُس آسہِ سُہ یُس نوٚو ماہِ رمضان ہیٚکہِ وٕچھِتھ؟ کیٛازِ تُہۍ چھِو خبر بوزان، تُہۍ چھِو خبر وٕچھان۔ واریاہ ٲسۍ تِم یِم سوشل میٖڈیاہس اندر وٕنکٮ۪ن وایرل، دپان کۄپوٲرِس اندر اوس نوجوان، دپان کۄپوٲرِس اندر اوس نوجوان۔ یِہوٚے نوجوان اوس دپان، بہٕ اژٕ وُہمہِ شامن اعتکافس، گرِ کٔرٕن تیٲری، پلو گوٚو تھاوان تیار، پلون گوٚو پریس کران، امہِ خٲطرٕ گوٚو تیار۔ مگر ییٚلہِ 21 دۄہ ووت، افطار ووت نزدیٖک، اچانک گوٚو کلس کیٛاہ تام، انا للہ و انا الیہ راجعون۔ ملک الموت ییٚلہِ یی نادس، وعدس کیٛاہ ونیس؟ یہِ ہیٚکہِ ماہِ رمضانس اندر تہِ یِتھ، یہِ ہیٚکہِ ماہِ رمضان پتہٕ تہِ یِتھ۔ سارنٕے سکندرن وٕچھِنۍ یہِ انوٲری ادٕ مالہِ پھیریو۔ پتہٕ پھیرِ امہِ دولتُک، پتہٕ پھیرِ یِمن دۄہن ہُنٛد جامہٕ نٲلۍ کڑنَے۔ پچہِ پیٹھ ساونَے نادا سٲری لگاینَے۔ پتہٕ چھِ کوٗر تہِ پنٕنۍ صفت، پننِس مٲلۍ سٕنٛدۍ صفت کران بیان، کران چھا؟ پتہٕ چھِ موج تہِ کران بیان، کران چھا؟ پتہٕ چھُ مول تہِ کران بیان، کران چھا؟ مگر نارِ سۭتۍ آبا ترٛاونَے سٲری ادٕ مالہِ پھیریو۔ وٕچھِو، کۭتۍ نوجوان ٲسۍ پرُس، مگر ایکسیڈنٹن ہٕنٛدۍ گٔے شکار، بیمار دٲری ہٕنٛدۍ گٔے شکار۔ آز چھِ اَسہِ نِش جُدا، آز چھِ تِمن گرن چھنہٕ آز تہِ خوشی، تِمن علاقن چھنہٕ آز تہِ خوشی، تِمن ماجن روومُت سکوٗن، ییٚمِس ماجہِ اولاد گوٚمُت جُدا۔ پرُس ماہِ رمضان کِس جمعۃ الوداعس پٮ۪ٹھ ٲس خۄش، دوٚپُن، اورٕ یی پنُن اولاد، وۄنۍ کرو شبِ قدرِ ہٕنٛز تیٲری، وۄنۍ کرو عیٖز ہٕنٛز تیٲری۔ مگر آز چھنہٕ وۄمیدٕے، آز چھُ گوٚمُت سُہ قبرِ اندر ڈاکھ تراوان۔ کتہِ گوٚمُت ڈاکھ تراوان؟ قبرِ اندر۔ گوٚو، یِم لمحہ زانوا بہتر، انشاءاللہ، انشاءاللہ الرحمن، یِم لمحہ زانو بہتر، یِم زانو افضل۔ اور ایمان تھاو، اصل زندگی چھِ سۄے۔ اصل زندگی کۄس چھِ؟ ییٚتہِ باقٕے سورُے چھُ، باقٕے چھُ ییٚتہِ سٲرسٕے کُلُّ مَن عَلَیہا۔ یِہوٚے ٲس تڑپ صحابۃ الکبار۔ تۄہہِ آسہِ کٔہیا بار بوٗزمُت، مےٚ کمزور سٕنٛز وننٕچ کیٛاہ ضروٗرت؟ کیٛاہ ضروٗرت چھِ مےٚ کمزورس الفاظ دۄہراونٕچ؟ مگر اکھ واقعہ کرٕ بہٕ بیان، کیٛازِ کیٛاہ پتہ نوٚو جمعہ آسیا ماہِ رمضان یا نہ آسیا ماہِ رمضان۔ اگر ماہِ رمضان اوس تہٕ ممکن چھُ، اگر اللہ تعالیٰ ہن زندگی تھٲو تہٕ آسہِ مے، اگر نہٕ اوس ماہِ رمضان، تیٚلہِ ہیٚکہِ نہٕ مےٚ ٲسِتھ کینٛہہ، تیٚلہِ ہیٚکہِ ییٚتٮ۪ن ٲسِتھ محترم سہیل صٲب، یا اگر پتہٕ بٕے تہِ اوسُس، مگر یِم مواقع ما یِن، یِم لمحہ آسن نہٕ، کیٛازِ اعلان کوٚر أکِس وقتس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے میانو صحابو، ؤلِو ؤنِو مال مالٕچ ضروٗرت پیٚیہِ، تُہنٛدِس دِل کِس قرار، چشمن دِ شہجار، محمد رسول اللہ صلی اللہ علیہ وسلم۔ کس پیٚیہِ ضروٗرت؟ کس پیٚیہِ ضروٗرت؟ اسلامس پیٚیہِ ضروٗرت۔ أنِو مال، ؤلِو مالٕچ ضروٗرت چھِ محمد رسول اللہ۔ مال عطا پنُن ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ مال عطا حضرت عمر رضی اللہ تعالیٰ عنہ، حضرت عثمان، واریاہ صحابہٕ صٲب آے مال ہٮ۪تھ، واریاہ مال گوٚو جمع در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ مال گوٚو جمع، مالس چھِ کاؤنٹنگ گژھان۔ گۄڈٕنِکِس نمبرس پٮ۪ٹھ آو ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ چھُس بہٕ سمجھاونہٕ خٲطرٕ ونان۔ گۄڈٕنِکِس نمبرس پٮ۪ٹھ یی ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ کیٛازِ ییٚلہِ غزوہ تبوک سپدیو، فرمووُکھ، "أنِو مال، أنِو مال در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔" ابا بکر صدیقن اوٚن مال، مگر عمر صٲبس گٔے راے، دوٚپُن، "آز نِمو سبقت ابا بکر صدیق۔" رضی اللہ تعالیٰ عنہ۔ ییٚلہِ مال ہٮ۪تھ آے دۄنوَے صاحب، فرموس، ہے عمر یارا، وَن کوٗتاہ مال اوٚنُتھ؟ دوٚپُن، نٮ۪صٕف اوٚنمَے یوٗرۍ، نٮ۪صٕف تھووُم گَرِ یا رسول اللہ۔ اے ابا بکر صدیق رضی اللہ تعالیٰ عنہ، وَن کوٗتاہ مال اوٚنُتھ؟ دوٚپُن، سورُے مال اوٚنُم، کِہیٖنۍ تھوومَے نہٕ گَرِ یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ یِمَے صحابی، یِمو ساروٕے اوٚن مال خدمتس اندر تہٕ یِہوٚے کوٚرُکھ پیش محمد رسول اللہ صلی اللہ علیہ وسلم۔ مال چھِ جمع کران، یِم چھِ دینار وٹان، یِم چھِ درہم وٹان۔ امہِ پتن چھُ رسیٖد لیکھنٕچ ضروٗرت۔ اما کٔمۍ دیُت زیادٕ؟ مگر نمودار گوٚو جبریل امین در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیازِ کاؤنٹنگ کران؟ تُہۍ کیازِ چھِو مال گٔنٛزراوان؟ تُہۍ کیازِ چھِو مالس اندر وٕچھان کُس گوٚو اعلیٰ؟ وۄنۍ چھُے مالُک سردار پتھٕے یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُ مالُک سردار پتھ۔ ییٚلہِ مالُک سردار آو، دپان أمِسٕے ٲسۍ خضرس 2 کِلوٗ، یِمے خضرس 2 کِلوٗ چھُ پکناوان، یِمے ترٲیِن خدمتس اندر۔ فرموس، میانہِ یارا، ژیر کیازِ لوٚگ؟ دوٚپُن، ژیر لوٚگ ییٚمہِ موٗجوٗب، مےٚ ما اوس گرِ موجوٗد کینٛہہ یا رسول اللہ صلی اللہ علیہ وسلم۔ تُہُنٛد اعلان آو، بہٕ حض گوس یورے یہوٗدِس، بہٕ حض گوس یورے غٲر مُسلِمس۔ مےٚ دوٚپمس، وَلہٕ بہٕ دِمے باغس آب، وَن مےٚ کٔژ کِلوٗ دِکھ خضر، مےٚ دِکھا خضر؟ مےٚ اوس نہٕ عیالُک غم، مےٚ دوٚپُس، مےٚ چھُ کرن آلو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تٔمۍ دوٚپُن، 4 کِلوٗ دِمے۔ مےٚ حض کٔر کٲم، مےٚ حض دوٚپُس، وَلہٕ بہٕ دِمے راتس آب، اَوَے حض گوم ژیر یا رسول اللہ صلی اللہ علیہ وسلم۔ ؤلِو وٕچھِو، مےٚ چھِ دوشے مُبارکن وۄنۍ نِشان۔ بہٕ حض اوسُس رٲتۍ راتس آب ساران، یِہوٚے اوسُس أمِس خضر باغس دِوان۔ تٔمی دِتِم خضرس 4 کِلوٗ، زٕ تھٲیِم گرِ تہٕ زٕ أنِمے یا رسول اللہ صلی اللہ علیہ وسلم۔ اَدٕ کیٛاہ میون یار، ژٕ کیٛازِ چھُکھ پریشان؟ ژٕ کیٛازِ چھُکھ دَپان میون یُتُے بہٕ چھُس کمزور؟ چانے خٲطرٕ آو وُنِس تام یہِ مجموعہ رُکاونہٕ۔ ربنا کوٚر اعلان، وۄنۍ چھُ مالُک سردار پتھٕے یا رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ حدیث مبارک چھُنا، صحیح بخاریس اندر چھُنا، فرمووُکھ دٔچھنہِ دستہِ مبارکہٕ سۭتۍ چھُ کران اتھ مالس خضرس پرورش پروردگار۔ اگر اکوے خضر، نٮ۪صبٕے خضر تہِ آسہِ، نٮ۪صبٕے خضر آسہِ، اتھ چھُ پرورش کران دٔچھنہِ دستہِ مبارکہٕ، اکہِ دستہِ، دٔچھنہِ دستہِ مقدس سۭتۍ پروردگار۔ رب العالمینس چھُ دۄشوے دستہِ مقدس، دۄنوے چھِ دٔچھِنۍ۔ بلا تشبیہ أسۍ ہٮ۪کو نہٕ ؤنِتھ کِتھ چھِ، مگر ایمان سون چھُ، چھا؟ سون ایمان چھُ دستہِ مبارک، چھُ حضرت اللہ جل شانہ جل ذکرہ۔ اور فرماونہٕ اوس آمُت، ییٚلہِ کانٛہہ حلال کمایہِ اندر چھُ خرچاوان، اتھ چھُس پرورش کران پروردگار، فرمووُکھ اتھ چھُس اُحد پہاڑس برابر کران اجر عطا حضرت اللہ جل شانہ جل ذکرہ۔ مگر بدقسمتی سان چھُ مےٚ یہِ پٮ۪وان ونُن، یہِ اَسہِ ٹارگیٹ اوس، ژور جمعہ تہِ گٔے اتھٕ تل، ژور جمعہ تہِ گٔے اَسہِ پران الحمدللہ، مگر وُنہِ چھَنہٕ سۄ رِکعت اَسہِ اندر، وُنہِ چھُنہٕ سُہ حوصلہٕ اَسہِ اندر، وُنہِ چھُنہٕ سُہ جذبہٕ اَسہِ اندر کینٛہہ زِ أسۍ کرہو یہِ مال خرٕچ در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ أسۍ بناو خرچاون وٲلۍ، أسۍ بناو یہِ سورُے مال یہِ حض یہِ کرن وٲلۍ برضایہِ حضرت اللہ جل شانہ جل ذکرہ۔ میانیو مسلمانو، میانیو ہر دل عزیزو، خیالس تھٲیزیو، چونکہ جمعہ اندر گوٚو مےٚ اورٕ یِوان یِونٕے لیٹ، واریاہ مسٲیل ٲسۍ وُنہِ تہِ تۄہہِ برونٛہہ کَنہِ بیان کَرٕنۍ۔ اور اگر اللہ تعالیٰ ہن یوٚژھ، اَسہِ گژھِ انشاءاللہ الرحمن شاید ژٔنٛدٕروار بیٚیہِ تہِ مُلاقات انشاءاللہ الرحمن 27مِس شبس اندر۔ اگر اللہ تعالیٰ ہن تُہۍ تہٕ بہٕ بصحت و سلامت تھٲے، گژھِ مُلاقات، تَتھ اندر کَرٕ بہٕ بیٚیہِ تہِ وضاحت مزید انشاءاللہ۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ خیر عطا، اَسہِ تہِ خیر عطا۔ وآخر دعوانا أن الحمد لله رب العالمين.